مےٚ حظ رب العالمین سٕنٛدِ رضا خٲطرٕ کران سٲری بٲے، بیٚنہِ، دوس، رفیٖق یہِ ویٖڈیو حظ شیئر، یہِ زٲنِتھ کہِ یہِ چھُ صدقہ جٲری رب العالمین سٕنٛدِ رضا خٲطرٕ۔ رب العالمین تھٲیو تُہُنٛد اکھ اکھ شیئر کرُن حظ قبوٗل۔ رب العالمین کریو دیٖن و دُنیا آباد، بیٚیہِ کڑیو مُشکلات کیو وقتو منٛز حظ نٮ۪بر۔ اگر امہِ فیملی خٲطرٕ یہِ ویٖڈیو حظ شیئر کٔرِو، یہِ زٲنِتھ کہِ یہِ چھُ صدقہ جٲری، تۄہہِ تہِ کڑیو مُصیبتو منٛز دوٗر حظ رب العالمین، انشاء اللہ الرحمن۔ مکان وکان سکوٗن اَسہِ، اَسہِ لوگ أمِس بٲیِس۔ اَسہِ کوٚر أمِس سورُے علاج پرٛیویٹ۔ أمۍ بٲے تھٲو نہٕ لۄکٕٹۍ بٲیِس پرگہِ کِہیٖنۍ۔ اَسہِ چھُ یہِ بیٛاکھ برادر الطاف صٲب۔ أمۍ تھٲو نہٕ اَتھ پرگہِ کِہیٖنۍ۔ أمِس ٲس پَیی گژھِ یِتھَے پٲٹھۍ۔ مگر یہِ گوٚو نہٕ ٹھیٖک کینٛہہ۔ اَسہِ لوٚگ نہٕ وۄنۍ کانٛہہ چارَے یَتھ یوٚتَتھ تام واتنَس۔ کیٛازِ اَسہِ گٔے واریاہ پریشٲنی گٔے اَسہِ۔ أسۍ وٲتۍ وۄنۍ یوٚتَتھ۔ وٕنکیٚنَس دوا ووا اَننہٕ خٲطرٕ کیٛاہ کران تُہۍ؟ وٕنکیٚس چھِ أسۍ اورٕ یورٕ کران۔ اَسہِ چھِ یہِ بٔچی، یہِ چھِ اَسہِ بٔے کاکَنۍ تہِ، یہِ چھِ اَسہِ پِتٕر بیٚنہِ تہِ، یہِ چھِ اَسہِ سٕژ کٲم کران، یہِ بوے چھُ موٚزوٗرۍ کران نیٚبرٕ کَنۍ، ییٚتہِ دُکان چھُ أمِس اَتہِ۔ أتھۍ پٮ۪ٹھ چھِ أسۍ پَکان وٕنکیٚس۔ أمِس چھُ وٕنکیٚس سون بار تہِ واریاہ۔ کران چھِ اورٕ یورٕ، أمِس چھِ یورٕ أمِس پونٛسہٕ یِوان، یہِ چھِ دِوان، یہِ چھِنہٕ تٲر دِوان، اَسہِ چھِنہٕ ییٚتہِ تہِ وۄنۍ تٲر دِوان أمِس یِمَن پونٛسَن کِہیٖنۍ، کیٛازِ یِمَن چھِ بٮ۪مار دٲری گَرَس منٛز، تہِ چھِ محلَس تہِ پَتہ اَسہِ، مٔشیٖد والٮ۪ن تہِ پَتہ اَسہِ، أسۍ کیٛاہ چھِ کَران۔ اَسہِ چھِ وَنان مٔشیٖد وٲلۍ، تُہۍ کیٛاہ چھِو وٕنکیٚس کَران، تُہۍ کَم ژھَٹہٕ ژھَٹہٕ تار ژھَٹہٕ چھِو وٕنکیٚس کَران۔ تُہۍ ؤنۍتو مےٚ۔ نہ چھِ أمِس مول، نہ چھِ أمِس موج، یہِ چھِ یتیٖم۔ اکھ یتیٖم چھِ یہِ۔ بہٕ چھَس دَپان، اگر تُہۍ أمِس کانٛہہ مدد کَرِ، اگر أسۍ کانٛہہ مدد کَرِ، رۄب کَرِ تِمَن تہِ، رۄب پَنٕنۍ یٲری یاوری کَرٮ۪ن۔ رب العالمین کرِ سہل انشاءاللہ الرحمن۔ أسۍ کرو پوٗرٕ کوٗشِش۔ بہٕ چھُس سارنٕے بایَن، دوستَن، رفیٖقَن التجا کران، یُس یہِ کیس وٕنکیٚنَس چھُنہ وٕچھان، یہِ چھُ بَٹہٕ مالوٗ داندر کھاہَس منٛز حظ یہِ کیس حظ۔ اَتھ منٛز چھُ اَکھ بوے حظ، ییٚمِس کِڈنی فیلیر چھُ واریاہ وقتہٕ پٮ۪ٹھ حظ، مگر گَرِکۍ چھِ ٲسمٕتۍ بِچٲرۍ پونٛسو نہ آسنہٕ کہِ رٔنٛگۍ حظ وارٕ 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 معموٗلی علاج کران، زاڈے کڑان، یَتھ تام نوبت وٲژ اور تام کہِ یِمو کُن پَنُن مکان تہِ حظ۔ مکان چھُکھ کُنمُت حظ اَمہِ غرضہٕ خٲطرٕ کہِ أمِس بٲیِس کرہن علاج تہِ، یہِ ما گژھِ ہا ٹھیٖک، مگر تِم پونٛسہٕ تہِ چھِ حظ گٔمٕتۍ تُکنُے، مطلب تِم پونٛسہٕ تہِ چھِنہٕ کھٔتمٕتۍ حظ وٕنیُک تام حظ رَتھِ کِہیٖنۍ۔ یور تام یہِ نوبت چھِ وٲژمٕژ کہِ یہِ فیملی چھےٚ وٕنکیٚنَس حظ کِراے بسان حظ بَٹہٕ مالوٗ داندر کھاہ حظ۔ اگر کانٛہہ تہِ بوے یژھِ پٔرسنلی ویرِفاے کَرُن حظ، سُہ ہیٚکہِ یِہُنٛد گَرٕ تہِ حظ یِتھ، یِم تُہٕنٛدِس سِکریٖنَس پٮ۪ٹھ وٕنکیٚنَس حظ یِوان چھِ لیڈیٖز، یِم چھِ أمِس حظ بیٚنہِ، تہٕ پیشَنٹ چھُ حظ یہِ بوے سون حظ۔ اگر کانٛہہ تہِ بوے آسہِ یَژھان حظ پٔرسنلی ویرِفاے کَرُن، سُہ ہیٚکہِ پٔرسنلی حظ ویرِفاے کٔرِتھ، گَرٕ تہِ ہیٚکہِ یِتھ حظ، مسجد کمیٹی سۭتۍ تہِ ہیٚکہِ رٲبطہٕ حظ کٔرِتھ۔ اَسہِ چھِ سورُے حظ سِکریٖنَس پٮ۪ٹھ حظ أمۍ سُنٛد نمبر دِتمٕتۍ حظ، فون نمبر یا کیپشنَس منٛز تہِ چھِ نمبر حظ دِتمٕتۍ، تُہۍ ہیٚکِو پٔرسنلی ویرِفاے۔ اس لیے چھُس بہٕ سارنٕے بایَن، دوستَن، رفیٖقَن التجا کران، در رضایہِ حضرت اللہ رب العالمین سٕنٛدِ رضا خٲطرٕ کٔرۍزیو یہِ ویٖڈیو حظ شیئر، تاکہِ یہِ ویٖڈیو گژھِ پوٗرٕ کٔشیٖرِ منٛز حظ سٔرکُلیٹ، تہٕ انشاءاللہ الرحمن گژھِ تُہنٛدِ فضلہٕ کرمہٕ سۭتۍ تہٕ بیٚیہِ رب العالمین سٕنٛدِ مدتہٕ سۭتۍ حظ یہِ کیس حظ جلد سے جلد سالوٗ۔ یِتھ کٔنۍ اَمہِ برونٛٹھ تُہۍ آیو حظ مدد کران حظ ہر وِزِ حظ ہر کٲنٛسہِ بے کسس، محتاجس، مسکیٖنس، یِتھَے کٔنی چھُ یہِ بوے تہِ حظ وٕنکیٚنَس رب العالمیٖنن پننہِ آزمٲیشہِ منٛز حظ ترٛوومُت۔ اسی لیے چھُ سارنٕے بایَن، دوستَن، رفیٖقَن التجا کران، یِمو چھُ حظ مکان تہِ کُنمُت حظ، تِم مکانٕکۍ پونٛسہٕ تہِ چھِ أمۍ سٕنٛدسٕے علاجَس حظ لٔگمٕتۍ۔ وۄنۍ چھُنہٕ بالکل حظ روٗدمُت کِہیٖنۍ، وٕنکیٚنَس چھِ یِم کِراے کمرَس منٛز حظ روزان۔ تُہۍ ہیٚکِو سِکریٖنَس پٮ۪ٹھ وٕچھِتھ، بہٕ چھُس وٕنکیٚنَس حظ بَٹہٕ مالوٗ داندر کھاہَس منٛز حظ، ییٚتٮ۪تھ یہِ فیملی پَنُن گَرٕ چھُ اوسمُت یِمَن حظ ییٚتہِ، سُہ گَرٕ تام چھُ یِمو حظ اَمہِ بٮ۪مارِ کہِ وجہ سۭتۍ حظ کُنمُت۔ رب العالمین کٔرِنۍ ہر کٲنٛسہِ اَمہِ بٮ۪مارِ نِش حظ تھٲینَکھ محفوٗظ۔